پیارے بچو، السلام علیکم۔ تۄہہِ آسِوٕ یاد کہِ أسۍ چھِ ترٛیٚیِمہِ جمٲژ ہُنٛد کشمیٖریُک سبق درگُزر پران۔ پٔتمِس ویٖڈیوَس منٛز پوٚر اَسہِ نِمہِ سبقُک گۄڈٕنیُک حصہٕ تہٕ أزکِس ویٖڈیوَس منٛز پَرو أسۍ نِمہِ سبقُک دوٚیِم حصہٕ۔ پیارے بچو، پٔتمِس ویٖڈیوَس منٛز پَریو اَسہِ کہِ ییٚلہِ حضرت محمد صلی اللہ علیہ وسلم أمِس بُجہِ ہٕنٛدِ گَرٕ کِنۍ اوس نیران، یہِ بُڈ ٲس پنٛنہِ گَرُک سورُے ژھۄٹھ جمع کران۔ تہٕ پَتہٕ ییٚلہِ حضرت محمد صلی اللہ علیہ وسلم اَپٲرۍ نیران اوس، تہٕ یہِ ٲس یہِ سورُے ژھۄٹھ أمِس پٮ۪ٹھ زٲنِتھ تہٕ مٲنِتھ دٲرِتھ دِوان۔ اَکہِ دۄہ ییٚلہِ حضرت محمد صلی اللہ علیہ وسلم صٲب اَپٲرۍ درٛاے، ژھۄٹھ دیُت نہٕ کٲنٛسے دٲرِتھ۔ یعنی اَکہِ دۄہ ییٚلہِ حضرت محمد صلی اللہ علیہ وسلم أمِس بُجہِ ہٕنٛدِ گَرِ کِنۍ درٛاو، تہٕ اَتہِ دیُت نہٕ کٲنٛسے ژھۄٹھ أمِس پٮ۪ٹھ دٲرِتھ۔ تِمن صلی اللہ علیہ وسلم گوٚو خیال، اما از کُن دیُت بُجہِ ژھۄٹھ دٲرِتھ۔ یعنی ییٚلہِ نہٕ اَتہِ کٲنٛسے ژھۄٹھ دیُت دٲرِتھ، حضرت محمد صلی اللہ علیہ وسلمس گوٚو خیال کہِ از کیٛازِ دیُت نہٕ أمۍ بُجہِ ژھۄٹھ دٲرِتھ کِہیٖنۍ تہِ نہٕ۔ خبر خٲرٕے چھُ سا؟ یعنی نبی پاک صلی اللہ علیہ وسلم چھُ وۄنۍ سونٛچان، خبر أمِس بُجہِ چھا خٲرٕے؟ پرٛژھُکھ تِہنٛدٮ۪ن ہمساین، تِمو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، بُڈ چھِ سخت بٮ۪مار۔ یعنی حضرت محمد صلی اللہ علیہ وسلمن پرٛژھ اِہنٛدٮ۪ن ہمساین، أکِس بُجہِ ہٕنٛدٮ۪ن ہمساین، تِمو کوٚرُکھ عرض، یا رسول اللہ صلی اللہ علیہ وسلم، بُڈ حض چھِ سخت بٮ۪مار۔ یہِ بوٗزِتھ ژاے شفیق پیغمبر حضرت محمد صلی اللہ علیہ وسلم صٲب بُجہِ خبر آتر پرٛژھنہِ باپتھ تسُنٛد گرٕ۔ یعنی ییٚلہِ حضرت محمد صلی اللہ علیہ وسلم صٲبن یہِ بوٗز کہِ بُڈ چھِ سخت بٮ۪مار، یہِ بوٗزِتھ ژاے شفیق پیغمبر حضرت محمد صلی اللہ علیہ وسلم صٲب أمِس بُجہِ خبر ہٮ۪نہِ أمۍ سُنٛد گرٕ۔ بُڈ ٲس دگ للوان، یعنی أمِس بُجہِ ٲس دگ، أمِس اوس دود، أمۍ سُنٛد صحت اوس نہٕ ٹھیٖک کِہیٖنۍ تہِ نہٕ۔ یام حضرت محمد صلی اللہ علیہ وسلم صٲب شاندس پٮ۪ٹھ تشریٖف تھٲوِتھ وٕچھُن، سُہ گٔے شرمند، ودان ودان کوٚرُن عرض۔ یعنی ییٚلہِ أمۍ بُجہِ حضرت محمد صلی اللہ علیہ وسلم صٲب شاندس پٮ۪ٹھ وٕچھُن تشریٖف تھاوان، تہٕ یہِ بُجہِ ییٚلہِ وٕچھ، یہِ گٔے شرمند۔ یعنی أمۍ کوٚر ودان ودان عرض، یا رسول اللہ صلی اللہ علیہ وسلم، شوٹھ چھُنہٕ معٲفی لایق۔ یعنی أمۍ بُجہِ کوٚر عرض کہِ یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ چھَس نہٕ معٲفی لایق کِہیٖنۍ تہِ نہٕ۔ تۄہہِ کٔرِو میٛانہِ دُشمنی تہِ درگُزر۔ یعنی یُس بہٕ ژےٚ سۭتۍ دُشمنی ٲسٕس نِباوان، یا گَرُک سورُے ژھۄٹھ ٲسٕس ژےٚ پٮ۪ٹھ دٲرِتھ دِوان، تہٕ تۄہہِ کوٚروٕ اَتھ تہِ درگُزر، یعنی تۄہہِ کوٚروٕ مےٚ یہِ تہِ معاف۔ شفیق پیغمبر صلی اللہ علیہ وسلم فرموو، یعنی نبی پاک صلی اللہ علیہ وسلم فرموو، کیٛازِ نہٕ؟ بہٕ کیٛازِ کَرٕ ہا نہٕ ژےٚ معاف کِہیٖنۍ نہٕ؟ مےٚ دِژمَے ژےٚ معٲفی، یعنی مےٚ دِژمَے ژےٚ معٲفی۔ یہِ بوٗزِتھ کوٚر بُجہِ اَمی ساتہٕ اِسلام قبوٗل۔ یعنی ییٚلہِ أمۍ بُجہِ یہِ بوٗز کہِ أمۍ کوٚر مےٚ معاف، حضرت محمد صلی اللہ علیہ وسلم صٲبُن دِژ مےٚ معٲفی، أمۍ کوٚر مےٚ درگُزر، أمۍ کوٚر مےٚ معاف، تہٕ یہِ بوٗزِتھ کوٚر أمۍ اَتی اِسلام قبوٗل۔ یعنی اَمہِ سبقہٕ سۭتۍ چھِ اَسہِ یہِ نصیحت میلان پیارے بچو کہِ اَسہِ پَزِ ہمیشہ درگُزر کَرُن، اَسہِ پَزِ ہمیشہ معاف کَرُن۔